اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح آواز سے زیادہ آواز کرو اس کام پہ ابتدا آسمان کر بہ کی عرض سہ بڑ گہر سان بوز گڑ غور سان کہ اس کیا کر ساری کھت گڈن شکر کر کیا کر شکر سوال کیا شکر سے امہ موجوب کرن کہ اللہ تعالیٰ ہند توفیق تم یوچ ولو سا مینس گرس من کرو گھر زیارت مال ستی یوت ہیکن انسان حج دمرہ کرت واریا مالدار کروڑ پتی مگر تمو ہوک حج کرت کی اس کال دنیا من درائے تم لہذا چھ شکر کرن کہ پروردگارا حمد و ثنا بنے ٹھے دت مے توفیق رکاوٹ کرک دور واریان چھ مال تہ شوق تہ مگر صحت چھ ٹھیک کی تمن آئے صحت رکاوٹ واریان چھ شوق تہ فارم تہ بھرک ترے ویری گئی بھرن مگر چیرے درائے نہ کینہ کی نت کی رکاوٹ آئے اور یمن حضرات اللہ تعالیٰ توفیق دیت تمن کر اللہ تعالیٰ ساری رکاوٹ دور یہ اللہ تعالیٰ سن واریہ بڑ نعمت ات نعمت پہ شکر کرن اور اللہ تعالیٰ فرمو لئن شکرتم لازیدنکم میانو بندو اگر تھی مانس نعمت پہ شکر کرو بہراو بہ دمو بیہن ون کت شکر کرن اکثر زبان تہ شکر کرن میان خدا شکر ثنا بنے حمد و ثنا بنے پروردگار تم بزرگن فرمایو جل سے توت ووت سوچتا ہوں کیسے آیا میں تو اس قابل نہ تھا ہاں سوچتا ہوں میں تو اس قابل نہ تھا عمر بھر کی پیاس کو تو نے بجھایا ساقیا جام زمزم کا پلایا میں تو اس قابل نہ تھا یہ چھ گسن ہرجس جل سے یون سے اور تمنا چھ گسن یہ قسم دون آب رستی زمزم گلاس اتھن یت آب رلت آسے اگر ونس اوڑ گلاس دن تو زبان اللہ ہے اوڑ گلاس دن کم رستے آب رستے ون تور وات انسان یوت خوش تیوت چیتن ہوت یت آسمان زمین فرق مز پڑو نماز رکس جوڑا تھی شکران کم شکران بہ دس پروردگارا ون چھ تور واتن ون چھ تور اس واتن تور پتہ گھس حج تہ مکمل کر بسلامت نم بسلامت واپس وجہ کیا واریا جدہ پہ واپس کتنا پرابلم گئی اللہ تعالیٰ دی نجات اکی جائے حج اک سیل گو جدہ ووت تج گو تمس اچھن گاشی کیا گوس خدا دی نجات ات تھف کرت کر حج واپس یل آو جدہ تو گاشس بھی گاشس واللہ عالم خدا اس منظور کی یہ گوس میون قابو وچن اس لیے بڑ کھوژن دوم چیز حج اکی لٹ فرض کس لٹ عمر مز اگر کان دوم لٹ تریم لٹ کر سہ نفل ماننے کیا مان نفل عمرہ والن چھس بہ اکثر ون یا حاجن تل تم تک مجلس آن بہ دپان تمہ مز لک گڈنچ لٹ واریا تمو دوم تریم آ میس یمس دویم یا تریم آ سوچ پروردگارا امہ برو میں زبردست کوتاہی گمس فلان حجس من فلان عمرس من
پتہ تہِ ٲس نہٕ کِہیٖنۍ کوتٲہی گٔیہِ، مگر یَتھ منٛز گٔژھ نہٕ مےٚ کوتٲہی گژھٕنۍ، یہِ کَرن تِم اِرادٕ یِمو اَمہِ برونٛٹھ حج عمرہ کوٚر. ییٚمِس گۄڈنِکُے چھُ کیٛاہ، سُہ گوٚژھ نِیت کَرُن مےٚ گوٚژھ گۄڈنِکُے حج درُستہٕ گژھُن، مےٚ گوٚژھ گۄڈنِکُے حج، تہٕ بہٕ کیٛازِ کَرٕ گۄڈنِکُے حج ناقٕص. اِنسان چھُ دَپان مےٚ گوٚژھ پرٛٮ۪تھ کانٛہہ چیٖز اَصٕل میلُن، کیٛاہ دۄد تہِ گوٚژھ آسُن اَصلٕے، یَو تہِ گوٚژھ آسُن اَصلٕے، کانٛہہ چیٖز. ییٚلہِ أسۍ پَروَردِگارَس برونٛٹھ پَنُن حج کَرو پیش، سُہ تہِ گوٚژھ آسُن اَصٕل، سُہ تہِ گوٚژھ آسُن اَصٕل. بہٕ اوسُس خانے کعب کِس صحنَس منٛز، تَتھ چھِ وَنان مطاف. مطافَس منٛز اوسُس پَران نٮ۪مازِ زٕ رکٲژ. یہِ مَسلہٕ یی وٕنۍ، ییٖتۍ اِنسان طواف کَرِ تیٖتۍ کیٛاہ، عُمرُک کٔرۍتَن، حجُک کٔرۍتَن، نفل طواف کٔرۍتَن، پرٛٮ۪تھ طواف پَتہٕ چھِ آسان زٕ رکٲژ پَرنہِ، تَتھ چھِ وَنان نٮ۪مازِ طواف. نٮ۪مازِ یہِ چھُو تۄہہِ یاد تھاوُن، ییٖتۍ طواف کٔرِو، پانٛژھ طواف کٔرِو دۄہَس، پانٛژھ لَٹہِ چھِ نٮ۪ماز پَرنہِ زٕ رکٲژ. کَتٮ۪ن چھِ پَرٕنۍ؟ ییٚتٮ۪تھ موقعہٕ میلہِ تَتٮ۪تھ. بہرحال بہٕ چھُس نٮ۪مازِ زٕ رکٲژ پَران، پَٹھانَکھ آو اور اوٚتھٕے مےٚ نِش، مےٚ چھُ لَرِ بیٛاکھ مولوی صٲب اَکھ، تٔمۍ چھِ مۄکلٲومٕژ نٮ۪ماز پٔرِتھ، بہٕ چھُس نٮ۪ماز پَران. چوٗنٛکہِ تَتہِ چھِ وَبا، اللہ تعالیٰ دِی نجات موبایلُک، سُہ عظمت حظ چھَنہٕ پَتہٕ تَتہِ روزان تور وٲتِتھ. یۄس حٲجِس ییٚتہِ عظمت چھِ آسان، ییٚتہِ خوف چھُ آسان، ییٚتہِ شوق چھُ آسان، واللہ عالم کیٛاہ چھُ گژھان پَتہٕ تور وٲتِتھ، چھِ پَتہٕ سُہ چیٖز برابر روزان، کیٛازِ تَتہِ دوٚپُن ہے یہِ تہِ چھُ کَران موبایلَس پٮ۪ٹھ ہٮ۪لو ہٮ۪لو، یے ریٖلہٕ تُلان تہٕ وۄنۍ چھُ سۄ بٕے. تہِ گژھِ سونٛچُن کہِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ ریٖل تُلان اللہ تعالیٰ الگ الگ، کیٛاہ ییٚمۍ کیٛاہ کوٚر، ییٚمۍ کیٛاہ کوٚر، ہُمۍ کیٛاہ کوٚر، ییٚمۍ کیٛاہ کوٚر. بہرحال سُہ آو سُہ پَٹھان، گۄڈٕ کٔرٕن سلام وَلام ییٚمِس میٛٲنِس سٲتھِیَس، پَتہٕ کٔرِن کَلام زٕ ژور. اَمہِ پَتہٕ ووٚنُس دوٚپنَس مولانا، دوٚپنَس کیٛاہ، دوٚپمَس نَمو زَنیو کوٚرُس بہٕ بَرباد، کیٛاہ اُردو پٲٹھۍ ووٚنُس، پَٹھان چھِنہٕ سیوٚد اُردو کَران، اِن عورتو نے مُجھ کو برباد کیا، برباد اپنے کو بھی برباد کیا، مجھے بھی برباد کیا، پَنُن پان تہِ کوٚرُکھ برباد تہٕ بہٕ تہِ کوٚرہَس برباد. مولانا دوٚپُس کیوں، کیٛاہ بات ہے؟ دوٚپنَس یِمو تہِ چھِ مےٚ ریٖل، یِم ٲسۍ تُلان سارنٕے تہٕ بہٕ تہِ آسہٕ یِم نہٕ مےٚ فوٹا کِہیٖنۍ چھا. اَمہِ پَتہٕ کیٛاہ ووٚنُم تۄہہِ چھا دھیان، مےٚ کُن مولانا ایسا طواف تو میں بھی قبول نہیں کرتا، اللہ تعالیٰ کیٛاہ قبول کَرے گا، یُتھ طواف کَرنُک بہٕ تہِ قبوٗل، خۄدا صٲب کیٛاہ قبوٗل کَرِ. اَکھ شخص ووت حجَس، دوٚپُن چلو حجَس ووتُس، وۄنۍ کَم کَر یا زیادٕ یا کَر، مۄکلیو قٕصَے حجَس آس، ناو پیوٚو حٲج، نہ دھوکھٕے چھُس، کیٛاہ چھُس، أمۍ کوٚر نہٕ رُت سودا کیٚنٛہہ تہِ، سُہ یی برونٛٹھ کُن اَمیُک بیان تہِ. بہرحال نمبر اَکھ کَرو شُکُر، کیٛاہ کَرو، کہِ وارٕ کارٕ گوٚژھ اللہ تعالیٰ تور واتناوُن، پَتہٕ گوٚژھ سورُے رٕتۍ پٲٹھۍ اَنجام دیُن. وٕچھ حظ مےٚ ؤنِو تۄہہِ گۄڈنٮ۪تھٕے موبایل تھٲیِو تُہۍ بنٛد، اگر تُہۍ موبایل یَلہٕ ترٛٲیِو نا موضوٗع تہِ ڈَلہِ تہٕ وٕچھِو تۄہہِ چھُنا، پَتہٕ چھُنا ؤریَس چَلاوُن تۄہہِ موبایل، چَلاوُن چھا چھُنا ؤریَس چَلاوُن. وۄنۍ چھِ أزۍ دۄہَس آزٕے تربیتُک چھُ، تہِ چھا پَتہ کُس چیٖز وٕچھِو، ترٛاو حٲج صٲبٕے موبایلٕے ترٛاوا کِنہٕ، وۄنۍ تُہۍ مہٕ کٔرِو کَم سے کَم یِژھ غلطی کِہیٖنۍ، تۄہہِ کوٚروٕ ساری بنٛد کِنہٕ نہٕ. مٔشیٖدَن منٛز تہِ چھِ آسان یِہوٚے لَڑٲے، مُمکِن تُہۍ مہ ٲسِو وٕچھان تہِ کُنہِ ساتہٕ ہُتھ پٮ۪ٹھ، یعنی کانٛہہ مٔشیٖد آسہِ ییٚتہِ بنٛد آیہِ. حٲج صٲب آو اَکھ گٲنٛٹہٕ ژور گٲنٛٹہٕ کَڑنہٕ خٲطرٕ، گَرِکٮ۪ن کۄس مجبوٗری چھِ، وۄنۍ چھَنہٕ پَتہٕ چھۄلَن جایہِ، وۄنۍ کٔرِو تُہۍ خۄدا رحم موبایل بنٛد حظ، تۄہہِ کوٚروٕ ساری موبایل بنٛد جی. نمبر اَکھ شُکُر کَرُن، کیٛاہ بہٕ وَنہٕ مۄخصر مۄخصر، سٲری چیٖز گژھن نہ یِنۍ. نمبر زٕ چھُ نیت، کیٛاہ اللہ نیتَس پٮ۪ٹھ کوتاہ دارمدار چھُ. اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، اِنَّما الاعمال بالنیات، تمام اعمالن ہُنٛد دارمدار چھُ نیتَس پٮ۪ٹھ. کَتھ پٮ۪ٹھ؟ یۄس یہِ رٮ۪وایت چھِ بُخاری شریٖفَس منٛز تہِ چھِ اِبتِداہَس منٛز، مِشکاتَس منٛز اِبتِداہَس منٛز، محدثیٖن چھِ یہِ رٮ۪وایت لیکھان، یہِ حدیٖث لیکھان کِتابہِ گۄڈنٮ۪تھٕے، اَمیُک معنی گوٚو تمام عملَن ہُنٛد دارمدار چھُ کَتھ پٮ۪ٹھ، نیتَس پٮ۪ٹھ. پَتہٕ چھِ لیکھان یُس یہِ رٮ۪وایت چھِ اِنَّما الاعمال بالنیات، یہِ ہسا چھُ نٮ۪صٕب دیٖن، کیٛاہ چھُ کوتاہ اَڑِ ووٚن ترٛیٚیِمِس دیٖن چھُ اِنَّما الاعمال بالنیات. تہِ کیٛاہ گوٚو، تہِ گوٚو پرٛٮ۪تھ کٲنٛسہِ اِنسانَس دِی پَروَردِگار بدلہٕ تَمہِ نیٖتہٕ مُطابِق. کَمہِ مُطابِق؟ عمل آسٮ۪س اَصٕل ظٲہری اعتبار، مگر اَمہِ پَتہٕ وٕچھ اُہُنٛد نیت کیٛاہ، دِلُک اِرادٕ کیٛاہ اوسُس، چوٗنٛکہِ یہِ چھُ اہم مسلہٕ. پَتہٕ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم، ترٛےٚ شخص یِن اَننہٕ مٲدانہِ محشرَس منٛز، کٔژ
ترے ابتداس من آخیان شہید کس تمس فرمایا اللہ تبارک تعالیٰ مے اس جوانی دس من طاقت دتمت ون سا میان خطر کیا کورت میان خطر زبس پروردگارا بگو شہید چانی موجود چانی وتی من مے دیت جان کیا دتم ایم ایس پیج پر جان دتمت یہ پوز ایم جان دتمت مگر روایتس من کیا امس فرمایا اللہ تبارک تعالیٰ کذب تا کیا تجھا دھیان مے کن اپوز سک ون کیا اپوز اور سک چے دیت تو جان میان خطر جان دیت تو مگر میان موجود نہیں کی چے نیت بگس مشہور گسن لگ گج دپن ہے چھ زبردست لڑن وول یوس بہادر یوس گج کیا وس گج فقط قیلا فقط تمو ون تے لکو اخبار سے درا فیس بک سے درا یوٹیوب سے درا سر سے درا فقط قیلا میں نے شنی کی میں نے شنی شہید اسیم جان دیت ایم پت انن عالم اس کمس تمس فرمایا اللہ تعالیٰ نے اسے علم دیتمت نام تو جسمت ہے سکر اقرار اہنس بالکل صحیح فرموس ون کیا کورت میانی خطر نبس پروردگارا واز پڑھم چانی خطر کتاب لچھم چانی خطر تفسیر لکھم چانی خطر شرح لچھم چانی خطر فتوا دتم چانی خطر نکاح پڑھم چانی خطر یہ ون سوری کیا ون گشت کرم چانی خطر امس فرمایا اللہ تعالیٰ کذب تا کیا اپوز سک ون کیا شک خدا نجات ام اس سوری کورمت یہ پوزی مگر رب فرمایا اپوز سک ون کیا یہ کورت چھ میان موجود کی کورت چھ من میان موجود نہیں کی چاسی نیت بگس مشہور گسن لگس میں تعریف کریں یہ یہ زبردست زانن وول ادا یہ آج خطیب زمان مشکاش ون امس پنجہ کتاب لیچمس کچھ یعنی بگس مشہور گسن سرسی معروف گس بگسن بس پت گس میں لکھ یہ پھیکن پہ کھاڑن تو کلس پہ بہن آئی مشہور من فقط قیلا فقط تی ونک تت اڑے ون یہ علامہ زمان اڑے ون یہ قاری قرآن اڑے ون یہ حافظ کلام اللہ تی ون تمو سوری چی سوئی نیت کرم تم میول مے نش نی کہین مے نش نی کز گئی تریم شخص ان مالدار امس مال گتل اللہ تعالیٰ فرمایس ون سا مے اس مال دتمت تات کیا کورت دپس پروردگارا یت تہ کن جائے کان خارش کاما اس تات من بہ شرکت کران مسجد والی ہن تمن اس پھانڈ دیوان مدرس والین یتیمن مونڈن مسکینن کھاناون چاناون قربان اس کران پریت وری حج تہ کریم اکھ زٕ ژور عمارت یہ سورے یہ کور مے چانی خاطر رب فرمایس کذب تا کیا اپوز سکھ ونان کیا سکھ ونان یہ تو لکن چھ اپوز سکھ ونان کذاب سکھ چہ کور تہ سورے مگر میانہ موجوب نہ کیا ہیل چھ آواز ٹھیک یوان تور میانہ موجوب نہ چہ کورت امہ موجوب ژہ گوسکھ مشہور گژھن ہے یہ سخی کیا سکھ ہے انہ ڈیڑ تل چھ کان واپس درامت حس تائیں مشہور گوسکھ گوسکھن سرسی فقط قیلا تہ ونک تہ مے نش نہ امہ پت کیا خدا نجات امہ پت فرمایا اللہ تعالیٰ ملائکن ملائکو یمن گنڈیو ہانکل کیا گنڈیو ہانکل گنڈیو یم نیوک شان کھکڑن کی بت کھکڑ کیا نیوک دیوک دارت کت مز دوزخس مز یم ترشوے گسن دوزخس مز یمو اسا گناہ کان کورمت یم اسا نیا کام کرمت تیلی کس تاون پیوک تاون پیوک نیت اسا خراب کیا اسا یو ہے معاملہ حجس مز کت مز یہ بڑا مالک ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم حج روزی چلون قیامتس تان یوتھ خدا منظور مگر نیت آ سارے اکی أڑ ہسا گھن یت سیر سپاٹا کرنے گھن دلی گئی جوم گئی گوا دیو دمن گئی گلمرگی گئی پہلگام گئی تم گھن ات تم بنائن ازک زمان برابر فٹ یون ریل بنائن کتت وات کیا کرن پین پت پھر تلن فوٹو ریل گر گر سوچن بس یہ سیر سپاٹا کیا خدا نجات حکن آ تم کمی پہن سیود گھن او طواف یا مت یہ أڑ ہسا گھن تجارت کرنے خطر کیا تجارت کرنے خطر تم نین یور تہ سامان تور تین سامان کیا کیا آگو توبرو کھنن تتھ پابندی بیا گو کاربار کرن کیا کرن کاربار کرن گئی ز فرمو أڑ گھن بیچنی کیا گھن کیا گھن بیچنی گھن أڑ تتھ وارے آن حاجی صاحب میرا جیب کٹ گیا میرا جیب ون مے تہ کیا آئنا روایت برابر أڑ ہسا گھن تھکناونی کیا خدا نجات کہ مے ہسا ژوٗرِم حج گژھم مے ہسا پوٗنٛژِم حج تھکنایہِ نہٕ وۄنۍ کیٛاہ ؤنۍ تیٚلہِ اَتہِ ہاں
كيف كداشين بند آشين تيم تيم يل حجز قشن تيمان آشين نيس صرف محض رضاي حضرت الله جل جلاله كي ميون پروردگار قسم رجي قسم مغش گناه معاف قسم يشم فريز اخ خدا آشين يفرز قسم رت پوش نخ واسون تن آشيس تھکناون كي توڑي ون لك برن حاجي ڈیش ڈیش صاحب چالان بکس لك حاجي فلن صاحب اس کڑ ایک پون دبون ہے وان تارک فکر ہم بھی کسی سے کم نہیں کیا حجس منزو یوت زو ایمن پات کیا اوسس باقی سے برابر کیا چھس ایمن جس گڑ میچ گڑ ایمن ٹالر میچ ٹال چا ایمن جس کمپلیکس میچ کمپلیکس البتہ اخ چیز اس میں پڑھ کیا اوس یہ چھ ہج بچس نہ وان ہاوس بو چودی کتا چھ اسی نیت کھٹ کیا انشاءاللہ نمبر کیا کرو شکر کیا جی نمبر کیا کرو نیت کرو درست نیت کرو نمبر 3 پوز توبہ کیا سچا توبہ کہ یمن گناہن مز انسان مبتلا ہو اس دپن نا وہ شب نہیں کہ سوش یتے کرن سوش کرن تات نہیں کہ یتے کر توبہ توبہ اس مچ چیز خدا اسن حق مخلوق کو حق خدا اسن حق گو کہ زکات چھن وارن ورن دس مت زکات چھن وارن ورن یہ حقوق العباد اس مچ یمن حقوق اللہ اس مچ کرن حساب دپن مش نمن پانچ ستن ورن زکات بقایا خدا صاحب فرمائے تھے زکات ہوت بقایا آخ حجس آخ گو حج برون سے زکات فرض حج چو اخری فرض بجم زکات لین دین اس تو مکلاو اگر تناز اس کن سیت سن مکلیت کیا سا ہے بوئی شم دبن چسی چور مرل علاوہ دا تا سورا بجانی پانس یہ کس درا زمین ہے ایک سیکشن ہی ترساس کنال زمین کس سوزانن بیت کس راس ترساس کنال کس پتہ گزرو تو دراؤ دنیا ہم اللہ اللہ خیر صلی اللہ ہاں جی اس لیے مر لو دیو مر لو چورو مر لو سی کیا گس بھی اگر حق چکا چھن تو کھموس کیا چھ ون یم سات گھر نیا رو کیا خوش کرم نیا رو خواب تھو نی درس مس تشا پتا ون کیا گس لکو چھ خوش نہ مت لک تم جو باسن کوئی ہمالیہس کھسن چھ سہل مگر حج کرن چھ مشکل کیا چھ ماؤنٹ ایورسٹس پٹ واتن ییل سوری دین سہل چھ حج کتہ اس مشکل تجہ دھیان مے کن یم حج حجس گئی تمو کرا تین نوے واپس سری ہے نا اس پت کم کوتا کور کمس کیا نیت اس چھ الگ مگر بہرحال سری ہے واپس حج کے خوش کرم نیرو بی کرن نیت انشاءاللہ وت وت تم بس وتن بکار کیا یم بے اگ تل کن سات ٹھیل تل کن سات چھ نا بس کر خدمت یمن پتہ خدمت موقع یتنس یا مت مگر ثواب میولس اس لیے کرو یہ نیت یل گھر نیرو خشو خرم نیرو سوال حبت کیا چھ تیل حجک آج چھ وجوہات کہ بیڑ چھ اصل آسن کیا چھ آسن وچھو مسجد من چھ اچن دشن کور چانو دعا پڑھو پت نیرو کڑو کھوڑ کور بوٹ تلو پانس سی مگر ون اگر مسجد آس لکٹ لک آسن تمہ کھت دہ گن کیا آسن جائے ملنس تہ مل گژھ دشواری بوٹ تھونس تہ گژھ دشواری اچنس تہ دشواری تہ مشکلات نیرنس بس یہ اصل وجہ کیا اصل وجہ مکہ شریف من جائے تنگ کیا ہپر پہاڑ ہپر پہاڑ خرج کن اکہ دہ یہ حض بوز میں پانے آ خدا صحبہ بوڑ پہن پلاٹا رٹ سے کیا بیل کھر ساسا تم ون پہ پہ زمیندار آئے یعنی جائے گھس آس کھل چاہے ربا پتری اس یہ مشرق کن تہ مغرب کن جنوب کن تو شمال کن جائے گھس آس کھل ڈل اتنے پکاو واش کڑت کہ تک دم تہ گھن چپکت لک پکان اصل وجوہات بیڑ موجود سہل کم تہ گھن مشکل کیا گھن اس لیے لکن آؤ ذہنس من حج مشکل حج مشکل حج مشکل نت بالکل یہ مشکل کہیں نہ اگر مطاف خالی آس نا خالی حض نہ کل ٹوٹل دہ منٹ لگن طوافس کت ستن چکر لگن کس دہ اگر وی تھوڑا بیڑ آس اچھی خاصی تیل لگن وہ منٹ کس لگن وہ منٹ لگن صفا مرواس تہ لگی ہے اوڑ گھنٹہ آس پاس کیا تک قدرتی سات چکر برابر کریں گو حج سہل تو آسان تھی تھو ذہنس من یہ سہل تو آسان یہ بالکل سہل تو آسان البتہ بیڑ سے آسان بیڑ سے تک کرو ہمت کیا کرو ہمت جناب امہ پتہ چھ ترے چیز کیا یہ بزرگو فرمومت ترے کام کرزن ہرگز کیا ترے کام کرزن وہ ون ون مے کہ نہ ون عمرک نہ ون حجک ما بس تمہید اخ ون کیا ون تک چیز گھن ذہنس من روزن
ترى كامل نسي كرزو كي نمبر كرزو بيا صبري كيا بيا صبري كيا گو ايرپورٹس پٹھ کین 7 گھنٹے لگیت کچ 4 گھنٹے کین لگیت اس اس ماہ رمضان اس گئے شور عمرہس دباسن بہے بج وے تے سدا مگر گڑ بنین سال سال یوتا چیر کو یوتا چیر کو کی ونن سے سہر کھون اس اس گاڑی منس کتھ منس ساو گاڑی ولی چیر سارس کھون 10 منٹ سارس کچ متا تا وان کچ کین کین کھون مے اس کم تن چونٹ دتو مے کیو سوئی چا کھون بیا کا کتا یو چڑ ٹکڑا ہے تے مسل چھ یی کی ایت گھنٹ لگ تا چا لگ یشن کین کی جدہ و س جہاز منس تو بس ول ہس کاسس باش ہاں کوئن سات کس سول مگر لیس برونٹی ذہنس منس تھاو کی جدہ اس منس پرانا نس پانچن گھنٹن کچن چورن گھنٹن اچ لگ وقت واریا دوستو ایل برونٹی ذہنس منس اس تیل چھ گسن سہل تا آسان نتا کر ذہنس منس اس جہاز منس وچھو جہاز منس گاڑ چھم تیار گاڑ لزم لات اک گھنٹ پت ووتس مکہ شریف اگر یی گشت تیل چھ خوش اگر یہ گو نکین تیل چھ پش پریشانی گن ہے چہرس گو اہن جا ہے آیا یہ مسیت ہاں اتنا زین اگر ہو گئی اتے پٹ لوگی اسے فرموک تروس خاموش کاروز پیر صاحب فرماون خاجل احرام گونڈ کیا چھ امس 54 گھنٹہ ثواب چلن کچن راؤنڈ دا کلاک تت ون راؤنڈ دا کلاک اگر یہ شنگتا اس تو چھ ثواب چلن احرام چھ نہ گڈمت احرام ثواب شروع گمت اتے پٹ اگر باتھ رومس من تیل چھ ثواب اگر نماز پڑھن تیل گوس اشت تیل گوس نماز من ثواب الگ احرام ثواب گو نقصان چھ نہ کی یہ تھے ذہنس من انشاءاللہ ام سیت ملتے دلی سکون کیا مش امک تجربہ ہٹ آسن پریشان ہا خدا ہے ہٹ اہن سا ہے گڈ وغیرہ مے آسن تم وچن شو ہوکن بہت چاہے تسبیح پڑھی ہے کیا مے پتہ اس سفر یوتھی تمل سیت گیس نہ کیا کہ دن سیت گیس نہ کی گاڑ وول یم سات کی تم سات کھسو گاڑ تم سات کھسو لہذا یل تے ذہنس من برونٹی تھیو کہ اسی کن ییت گھنٹ تے تیت گھنٹ لگت ام سیت دلس روزن سکون تے اطمینان کیا روزن تے کروا اس انشاءاللہ مستان گو صبر کرو بے صبری کرو نا کہ بے صبری ہوں بیاکھ مانے گو کہ بے صبری یل کرن تیل چھ پین پت پین لڑائی جگڑ کرن کیا کرن پین پت پین بے صبری یل آس نا خاندار سیت یس سیت آس ہش تم سیت یل ام صبر سس کم ات فس بیر صبرن جمیلا امس میل ات صبرس پہ ثواب کیا میلس امس میل صبرس پہ کوتا میلس تو زانان اللہ تعالیٰ بیچ مشقت سے زی قسم کچھ مثلا ایک شخص دو بس کر طواف کیا کر مگر بن اس مطاف بند خود ہیور تر لیکن ستت منٹ طواف اس کت ہیرے حس تک مہ یہ نزدیک کرت کی اتھ مزے یل تمہیں نژن تپ تپ بہرحال تھوک شیت منٹ لگی ستت منٹ لگس اگر بیڑ آسہ زیادہ کال آو تو بیوٹ ام تج مشقت کیا تجن امس میول ثواب بیا شخص پھسو جامس مز کت مز پن چاہت اس تمس مگر سہ پھسو گو تمس تی مشقت تلن مگر پن اراد نا پھسو جامس وی کیا کر امس میل ہند کھت زیادہ ثواب امس میل ہند کھت وجہ ہو مشقت تج تم پن اراد تجن نا دپن ہے بہس ونکس بیڑی مز بہ کر طواف مگر یت مز پھسو سہ اچانک کیا پھسو ہوت انسان برداشت کران طوافس مز گو جام کرن برداشت دپن ہے طواف کیا کرو یت چھ دپن یت کیا گو مے گو زرا وقت ضائع لہذا یس انسان یتن آس سہ کر صبر پیر صاحب فرماون اگر جامس مز پھسو انسان جامس مز پھسو یا گاڑ جامس مز کت مز گاڑ جامس مز تم سات گس نیت کریں میرے اللہ کی یہی مرضی ہے میرے اللہ کی یہی مرضی ہے بیمن بس سوچ کنش موج کنش ہمشر کنش گری تمن چھ یتے تائی کرن اس کرو خدمت امس کیا کرس کمس پن خاندان بیمن صبرس کم وجہ اس دلی کن تہ نشمت بمبی کن تہ نشمت چھ نہ یو پی کن تہ نشمت کپر کپر اس نشنا سعادت کشیر تہ پھیرن چھ نہ پرت کان انسان یم سان گری کوت چھ گمت کونی نہ ہا یم چھ گمت یا تو واڑ مس یا تو باغس مس یا تو خدا کرن سانی رحم کن سات گسن ڈاکٹرس نش اللہ تعالیٰ کرن شفائی کامل عطا یل اس وقت تت رت تمہن ہک نا رت
وات راونس پٹ گجو نہ سہ ناراض کیا بالکل نہیں کہیں اور اگر پت اچھا آئی پت گسن ڈانٹ کریں کہ کیا کیا چکر میں زگاٹ زائے پائی چھن یا پر اس نہ رن درائے کیا پر تم کو نہ زانیت مانیت نہ ما کر زانیت مانیت کا اور یہ من چیزن پر صبر کرنا اگر اس پین پر پین تمس کھرنگ سن سن یہ تے عادت کھرنگ سن نس تا تلو بن تی کرن سدے پیس خدا رس بکیا جا ایس کیا بکیا اس میں اس نے نہیں یور یا جس پین پر پین تمس کھرنگ سن اس تے سرج اک وری اکے بلڈنگ اس خاندار اس میز جو مزاج تیز اتوڑ مش گسن تیزر کرنے خاطر تم کر تیزر ہوتے اس نے کام کیا تو بہرحال گئی لڑائی کیا گئی مکہ شریف کیا گئی لڑائی گئی بوتن دون چونکہ توملت تو تمہوں نمت سوچ مسال تو وغیرہ زائے اس نے اکوٹے یہ گئی لڑائی وہ دے تم بیون کیا درائی یہ ہاتھ فیصدی واقعہ خدا سند گھر مجھ تم درائی بیون بیون مطلب زن گو اگر توملس دہ کلو اس تو پانچ رٹ وی خاندار پانچ رٹ خاندار مسال تو رٹ کلو کھنڈ کلو کھنڈ خاندار کم رٹ پہ سر رٹ رشتہ دار کمو تمو دس ول تر اس تر رشتہ دار تھی نا دوستو کیا حج تو کیا عمر ہمس انسانس یوت صبر آس نا کہین سہ کر جھگڑ پن ساتھین ست پن گرکن ست قرآن پاکن فرمو فلا رفث ولا فسوق ولا جدال فی الحج فرمو حاجو الحج اشور معلومات فمن فرض فیہن الحج فلا رفث فرمو گناہ کر دیو نہیں کہ کیا گناہ کر دیو نہیں ولا فسوق نافرمانی کر دیو نہیں کہ کیا نافرمانی کر دیو نہیں کہ کان حکم پھڑ رہے جو نہیں کہ ولا جدال فی الحج لڑائی تے کر دیو نہیں یہ قرآن مجید میں فرماون حاجن کمن تیل کیا فرمایا اللہ تعالیٰ لڑائی کر دیو نہیں کہ لڑائی کیا گھن مینہس من لڑائی گھن یم سات تی جائے رٹان کیا رٹان حج زیادہ جائے کم عیس قبر چھ قبر بس تیچ جائے تتہ تمو تروم سہ نیلان سترنڈ تل نیلان سہ ڈنلوپ لکٹ یت تک کوتہ تر مز گھ ترا جائے ہوپ دہ ترا ہے باس گھنٹ ہے ثھ پت پتہ گو لڑائی ربن فون ولا جدال فی الحج ثو سوچ کی ول اگر مے ہوتھ جائے ترائن یم سے زی دہ تری دہ کس دہ زی دہ تری بلکہ دن دہن گڈنکے دہ لڑائی گھن نبی نباو ولا جدال جدال کرو نا کی وما تفلو من خیر یلم اللہ حاجو اس تہ رس کام کرو خدا سوری معلوم خداس کم کیا کور و تزودو فین زادت فین خیر زاد تقوا فرمو کہ خرچ تلجو سیت بہترین خرچ چھ خوف خدا بہترین خرچ چھ یہ روپیے یوت تلک سیت تم چھتی خوف خدا بہرحال نمبر اک کرو بے صبری کیا کرو نمبر زہ کرو ناشکری کیا ہاں حساب چھ ہون ہے اگر چھ پونسہ رٹ اگر سون انتظام کر مگر بالفرض گورنمنٹ حج اگر کریں تمن کیا ان تھی دور شا نزدیک شا دومس پورس پہ کن دہمس پورس پہ چلو بہرحال پتہ زن دے یہ دار کھین کیا بیڈس گھن کرکر کیا گھن مطلب یہ امی ٹینشن کھیت امس روزان ذہنس من ہر وقت یہ بیڈ اس نا اصل کہین کمرس مس دار کہین ہوت اس نیت حالانکہ چیز آسان مگر بس بالفرض کیا اگر یہ چیز آمو چیزوں موجود گھر ناشکری کریں کور شکر کس چیز گئی خلاف شریعت کرن کم اور موبائل استعمال کرن یہ خلاف شریعت کیا فون کرو گرکن حرج چھ کی مگر حرمس مز تو بند کیا تھی وچو ون تھی وچو تت میں تی حج نا لچھن مز کیا اڑ تم تمہن چھ کہیں تربیت آسان زیرو زیرو کشیر مز مزاج الحمد للہ البتہ عمرہ تربیت چھ گھن کن جائے چھ اڑ نیرن جنوریس من اڑ نیرن فروری اڑ نیرن مارچس مز گئی اوئے عمرہ کرتھ سیودی آسان بالکل پتہ نہیں آسان شکر خدایس کن حاجن چہ فکر پیون کیا پیون دپن ہے کم از کم بہ وچھا تربیت رٹہ ہا کن جائے الحمد للہ حج کافی حدس تان تت وقتس قدر تہ کر اور اعمال تہ کر گتل عمرہ والن چھ چونکہ تربیت آسان گمس یہ مے تجربہ یہ مے تجربہ بہرحال خبر کتک لکھ تہ آسان پیے نہ تمہن کن تم تھین موبائل یلے کیا تھین
وني آسياس معمولي بيل تاچ آسان سود چلن ریکارڈ ساز زر آخ رکات حقن چن تا پیڑیت انسان ام ورائی آنا مطلب لچن من سن لوک دہ ساسو کور باند وہ ساسو کور باند چنا ابھی کتے کرن باند تجا دیان مکن زر اکر سن اکن انسان سود پیڑیت چن چن چا آسان وان کس کیا کہہ رہا اس کیا تات سید مگر کم از کم سائن سید گستن تکلیف باتون کنسی بوسس مسجد نبویس منز اکی دوہ اتی آوہ میں نفرات دکن ہے یو سی تی امام صبح جو بوڑ امام تمہیں سوانا حضیفی صبح کیا بہترین قرآن شریف پڑھن بڑ خبر کوتا ہوئن شایش سفید ریس دکن ایم چی خواب بوشمت میں اس کیا ایم چی خواب اس میں بوشمت حضرت رسول اکرم صلی اللہ علیہ وسلم انتیمو فرمو اس کے حاجن کر نصیحت حاجن کر موبائل کریو بند موبائل کریو یون میم دہی بچس کیج بچ دہی بچ میں تو اس مت آسن نون مس نہ نون نہ چیز ون ووت پیشن پیشن دل ووت ایم سی امام صاحب است امامت کریں کیا تچ امام واریا پیشن پڑھنا ون اخ دیگر پڑھنا ون بیاخ شام پڑھنا ون خفتن پڑھنا ور تھمس لاگیت ہفتہ برونٹھ آسن یتنا درامت یت فیس بکس کمس کیا نماز پڑھنا ہو این بزرگن حض کور بیان کیا کرن نماز برونٹ نماز برونٹ کی منٹ کر رہے ہیں کیا ون تم خلاص ہو سکے لوکو خدا اس کھوچو ہاجو خدا اس کھوچو ہاجو خدا اس کھوچو تے نہ چھن یوڑ ام سلس کی یم الفاظ تے چھن ام یوڑ سلس نسنی کی تے چھ ام عبادت کرنی خود چھ مقدس جائے تلاوت کریو ذکر کریو نماز پڑھیو نوائل بھی پڑھیو اتموس خرچیو سوری وقت موبائل میں چلے دیکھیں موبائل میں چلے دیکھیں یہ شون جائز کی یہ وہ نہیں پیشنس را لینے وہاں کہت وہاں وہاں سے میں آسوس خواب بوشمت پتہ سے میں نا تی وہ نتیں کہ مال البت سے پیغام تمہیں ساو دین سو وات نون سو واریہ بزرگو وہاں کہ حضرت رسول اکرم صلی اللہ علیہ وسلم چھ امی موبائل سے تکلیف آتاں کیا حیات النبی شاکن نہ یل سلام عرض کرن چھ چھنا سلام بوزن یل سلام از آواز گسی چھ موبائل تتی چھ آسن روزے پاک برونٹ کن ہیلو ہیلو کرن تہ پتہ ریل تلن تہ یہ تاریخ نہ فکرے سلیمان علیہ الصلوۃ والسلام خبر کتے میلو پیٹ بوز رے ہنس کات کیا بوز تی چھ رحمت للعالمین سید المرسلین یل برونٹ کن گسو بوزن نہ تہ اس ریل تلن اس کی کیا وچھو اگر کنس وچھن تے آسنا حرم آسو میڈیا ہس پیٹھو نا بٹن دبوس مسجد نبوی تے شون سوری بوزن کھانے کا بھی سوری بوزن وان دبی تے باس تھا یادگار توڑ یون بس یہ ہے کہ ولا فسوق یہ خلاف شریعت میں کر کے تو میں ون تر چیز شن کریں کہ ہاں بے صبری شن کریں کہ کیا صبر سمو کام نمبر نا شکری شن کریں نمبر 3 خلاف شریعت شن کا کام کریں کہ ونچ بھی تمہید ون کیا چھس ون تمہید عمرہ کرن کیا کرن عمرہ معنی کیا گو عمرہ معنی گو خانہ کعبہ زیارت ہاں عمرہ معنی گو خانہ کعبہ زیارت اس کا زیارت اس نہ گسا عمرہ یعنی خانہ کعبہ زیارت کرنا چھ انسان بھی کن جائے زیارت کرنے گسا خانہ کعبہ زیارت عمرہ چھ ون لکٹ حج کیا عمرہ چھ ون اس کا مہن تو حج گو بوڑ بوئے عمرہ گو لکٹ بوئے سوال ات کیا جونو لکٹ حج ائی موجب حجس منز پیون احرام گنڈ عمرہ حسن پیون احرام گنڈ حجس منز پابندی لگن احرام یل گنڈ اندر پلو کڑ جے ساری نبر احرام گنڈ پت نیت کرن پت مدن خوشبو کی ہیں خوشبو دار صابن دی کر جن استعمال کی ہیں نام تل جن کی ہیں اصلاح ہے جن شیو کر جن کی ہیں یل جن پابندی تو یس پابندی ہوت لگن سوی پابندی لگن یت ہوتی چس نیت کرن حج یچس نیت کرن عمر ہچ حجس مز چھ ونت طواف کرن تمی طریق طریق چھ اکی طریق چھ طواف کرن تتی سات چکر یتی سات چکر تتی طواف پر زرق اس پڑھنی حجس مز یتی چھ عمر اس مز طواف پڑھنی کیا زرق اس ہوتی چون زمزم یتی چون زمزم حجس مز کرن صفا مروا یتی کرن صفا مروا حجس مز ماس کاسن یتی کوسن ماس البتہ حجس تو عمرہ سے فرق یہ کہ حجس منز پیون گسن منا مزدلفہ عرفات بیس پیون شیطانس کنگ لگاونی
یم چیز چلاو یم چیز چھ کھلاو باقی چھ یہ لوکٹ ہاج ساری کو زیادہ کیا چھ ضروری ہے چھنہ کیت زیادہ دھیان ہستے عمرہ شچن زیادہ ضروری کیا عمرہ شچن کیا ہے تات چھ وجوہات کہ یلس یور گسو اسو عمرہ کرن پانے کیا چھ کرن گورنمنٹ ہاج نہ اسن سویت کیوں ہن یہ تائی ممکن چھ پرائیویٹ ہاجن ما آشتہ کان سویت آشتن کان سویت تقریباً آسن تمن یل ون یور گو امس عمرہ کرن مگر ونس کس سمجھائس کس توے عمرہ تھون بالکل مضبوط ہے حج چھنا یاد تھون تو ضروری چھن کی ہے کیا ہے تات چھ وجوہات یل ساری گشن مینا کیا گشن چا انسان نس مز پتا تہ مت تمس کریں اتس تھو دمس چل مینا گس کو گس مینا کیا چھ کرن یہ ساری کرن دد مینہس مز زانن ول تہ آسن ہری ماشن ان زان یوت تات چھ لگن پتا مے کیا چھ مینہس مز کرن ہے ارپات کر گسو یل ساری ارفات گشن لکس دہ لچھ وہ لچھ ترہ لچھ اس تہ گسو ارفات ارفاتس مز چونکہ تت بہت تت چھ پرین لک تہ آسن یمن دویم حج تریم حج چھ آسن ہچناون ول تہ چھ آسن امیک معنی گو کہ حجس مز گژھنس دشواری کہین کیا ہے ون چھ مے پتہ آز چھ اکس شاتانس لگاؤن کن کن دون ساری دپن ہو پکو نیرو آز چھ اکسی لگاؤن کن یمس تلچ پتہ آز لگاؤن اکسی کن ہے آز چھ کرن زہر برونٹ تہ ہیکو کرت زہر برونٹ ہے پگہ ہیکو نہ زہر برونٹ کرت کیں لج نہ امس ساری پتہ ہے آز چھ لگاؤن ترشونی کن کن چھ تلنی پھلنی جائے مے نانی وننک مطلب چھ حج چھ گژھن اکوٹے کیا چھ گژھن عمرہ چھ اکوٹے گژھن اس رات گو سہ کر رات اس اٹھ دہ گو سہ کر تمہیں پہ عمرہ گا چونکہ الگ الگ اس لیے عمرہ گا غلط کیا گا حج گا اکوٹے تب چھ تقریباً تقریباً غلط گا کہین ارفات کر گھو ساری گھن اس گھو مزدلفہ کرو ساری یمو تو اس تمو قربان کر چھ ساری کریں اس تو مس کر کا ساری کھن توافی زیارت کر ساری کریں اس تو تروہ ذہنس مجھ کن گو حج اگر مشد تہ گھ یاد روز کی مگر تب یاد پان وال ہاں عمرس مز کوتاہی گھن بیس بیاکھ چیز خانہ کعبس مز مکہ شریفس مز افضل عمل طواف کیا نفل کھت زیادہ افضل کیا مثلاً سہ دپ ہے بہ پڑا تہجد کن طواف کر دپس گھ کر طواف تہجد اسک برونٹ تہ پڑان گھر تہ پڑھ ہاں اگر دپن نہ مے چھ ونکس طواف کرن کہین بہ کر پتہ دپس تیل چھ تہجد وقت پڑ تہجد بیس ساروی کھت زیادہ اس کام تک کر سہ گو طواف کیا عمرہ مز طواف نفل طواف کیا دہس مز پانچ طواف شیٚے طواف دہ طواف تہ کرن دہ طواف پتہ اگر تت عمرہ کر یمہ عمرہ ورائے کمہ اس پگہ کنڈو نا تیرام عمرہ کرن چاہے طائف گوا جھرانہ گوا مسجد عائشہ گوا کت گوا گو امیک معنی امس پہ بیاکھ عمرہ کرن کیا پیس کرن پیس نا کرن مدینہ طیبہ اگر تُہ گۄڈنیتھ نیو مدینہ طیبہ پٮ۪ٹھ دِیِو تۄہہِ گۄڈنیتھ کوٚر عمرہ اگر تُہۍ مدینہ نیو گۄڈٕ گٔے مکہ پتہٕ گٔے مدینہ تورٕ ییٚلہِ یِمو بیٚیہِ کوٚر عمرہ کیٛاہ چھُ امیُک معنی گوٚو عمرہ یُس چھُ تہٕ یہِ چھُ یہِ کران واریاہ لَٹہِ چوٗنٛکہِ طواف چھُ کران امہِ کھۄتہٕ زیادٕ لِہذا چھُ طواف تہٕ عمرہ یہِ چھُ ہیٚچھُن اصل پٲٹھۍ اور حج چوٗنٛکہِ حجس منٛز چھُ پتہٕ کَنہِ پھٔلۍ لگاوٕنۍ وغیرہ ہُہ یہِ سُہ چھُنہٕ تیوٗت مُشکِل مسلہٕ کیٚنٛہہ عمرہس منٛز چھِ زٕ فرض کٔژ اکھ شخص دپان ہے مےٚ بوٗز واریاہن جاین ییٚتہِ تہِ بوزٕ بہٕ گٲنٛٹن پانٛژن شیٚن مےٚ ناو روزِ یادٕے مےٚ ناو روزِ دپوس کینٛہہ پرواے چھُنہٕ مہ روٗزِن یاد ژٕ تھٲو صرف فرضٕے یوت یاد کٔژ فرض چھِ اتھ منٛز زٕ اکھ گوٚو احرام گنٛڈُن کیاہ سُہ چھُ گنٛڈان سٲری سُہ چھُ گنٛڈان بیٚیہِ گوٚو طواف کرُن عمرہس کٔژ گٔے بس زٕے فرض چھُس دوٚیِم چیٖز چھُ وجبات کیاہ چھُ وجبات کٔژ چھِ زٕ تُہۍ چھِ حظ دھیان مےٚ کُن صفا مروا کیٛاہ سَتھ چکر کَلَس مَس کاسُن یا کرٛپُن زیوٗٹھَے آسہِ تہٕ تیٚلہِ کرٛپہِ اگر تۄہہِ منٛز کانٛہہ چھِ آسان زیوٗٹھ مَس چھُنا اَکھ اوٚنٛگُل علاوٕ کیٛاہ سُہ ہیٚکہِ عمرہَس منٛز مِشیٖن کٔرِتھ کیٛاہ ہیٚکہِ کٔرِتھ مِشیٖن ہیٚکہِ کٔرِتھ أڑَن تھٲے موٗجوٗدٕے پَتہٕ ییٚلہِ حج کَتہِ نی کھوٗر کٔرِتھ اگر پَتہٕ دوٚیِم عمرہ کوٚرُن پَتہٕ چَلہِ نہٕ مِشیٖن قۄرانِ پاکَن ووٚنمو واتِم الحج والعمرۃ للہ ایمان والیو حج تہٕ عمرہ اگر کٔرِو سُہ کٔرِو مُکمل کیٛاہ کٔرِو اَڑلُکُے کٔرۍزیو نہٕ کِہیٖنۍ
عمرس من چھ واریہ کوتہی کرنس گنگ راج صاحب صرف اک چیز ماسک آسنس مس کتھ مس دپن ہے می یوے کوس اتن چھن کہین اتی وستن کیا یا مت وستن کیا یہ چھ شرط اچ کھور ڈال ات کر واریہ لکشن سیو کرن پر دو چھن تم سرکل ملازم یا پولیس اس مس اپ ملٹری مس کریو سا شہر پر دو می ون تو اگ رات تم کو رات سیو کیا کرن تو ون گھنٹن مس کیا ہوت مس مگر تمس بھاج دن یہ کچھ اگر دہی دہی عمرہ کرو کس دہی ثور دہی عمرہ کرو پانچ دہی عمرہ کرو یم تد عمرہ کرو مس آ ٹھوٹ کیا آسین ات ضروری کھور کر تر مز گھن کوتاہی کریں کی اور اگر دپن ہے بہ آس مس کہین کھور کر تیل مہ کر عمرہ کی کیا کیا قرآن پاکن فرما تم الحجہ والعمرۃ للہ ایمان والو حج تریو مکمل عمرہ تریو مکمل یس اس اوتر اس حجا اک تو بہرحال تمو دوپک ہت حس یم نا کس مس کہین کیا یم کس مس اڑین آ پلو ادر کن لگ تھی ولن پہ احرام پتہ وتہ نا کہین یل نم محنت کر سو دن سے حج صاحب سی دم دن کیا سن مس کس تھی سہ اک سیدی اور لگت پلو دس ہے مے ہا کر ٹور عمرہ کیا اکا گھس قبول گھن اکا گھس مے کر ٹور عمرہ اکا گھس قبول مت گھن ساری قبول مے پس واہ امس اگر امس ٹور نیچی آن کس دشوی گھس آباد گھن ون اگر ٹور دکان آس ثشونی گھس بکری گھن اگر ٹور باغ آس ثشوی باغن گھس پھل نیر اگر ٹور گو آن ثشوی گھس دھد دن ون کن ام کیاز ون یہ اکھا گھس قبول گھن گھن مت گھن ہن اس لیے کوتاہی اتھ مز کریں کہین تو ون کیا زچ فرض کس احرام گنڈن طواف کر یہ ساری کرن کرن نا واجب گز کیا کیا صفا مروا تو حلق کر امہ علاوہ یم تہ چیز چھ کیا چھ حظ مثلاً پھوک نون تھون پھوک ات کٹ خانے کعبس کن اتھ پلنا تو پتہ بوس دن یا گڈنکن ترین چکرن مز رمل کر سہ آو نا ون یم چیز ساری سنت کیا بل فرض اگر غفلتس مز اس یاد رود نی کہین کیا چکر اس کران کران بوس دن گوس مشتی امیک معنی گو امس چھ پرواہ کہین گوس نا گو اس تو یاد اچھا عمرہ مز زی فرض اکھ گو احرام بیہ گو طواف اور واجب چھ صفا مروہ سات چکر کریں اور یور بیہ کس مس اللہ اللہ خیر صلاح اگر کس یم چیز کر تمس ووت عمرہ نکھ تو وہ ماس عمرہ مشکل روزا یاد کن یہ کیا ون پریشان گھن ہے مفتی صاحب بہ حس بیڑ مز کر عمرہ مگر مے ہوک رمل کر پرواہ چھ کی پرواہ چھ ہے مفتی صاحب مے کیا کم مے حس گو مشید یہ پھوک نبر کڑن چھ کڑن کر نیر پرواہ چھ کی ہاں یہ کرو اس مگر بل فرض اگر ہت آز مے مکلو مے رود نہ دھیان حجر اللہ صدر صاحب نوئی کرن ہے بہ پکس بروٹ وہ پکا واپس واپس پکن آو مجرا یعنی اگر امیک معنی گو سنت اگر چھٹ تیس کن جائے تراو نا کی چھٹ گھابرن چھ ضرورت کی ون دس یاد ہاں حجس مس کس فرض ز کیا کیا احرام طواف واجب کس واجب گو اس ضروری فرض پتہ اکھ گو صفا مروا سات چکر کریں بھی حلق کرن یا مس کرپن اگر یہ واجب مز کان واجب رود کیا آو تو لاگن پلو گھر امیک معنی گو امس گو حج اڑلک کیا گوس امس گو اڑلک ون چھ جرمان دن کیا دن عربی پہ تک ونان دم کیا دم دن دمک معنی گو اصلی جانور ذبح کرن پتہ گھس خون نیر تمس دم گو خون چھ عربی لفظ گو امس اک ساول یا اک کٹھ قربان کرن کیا کرن مگر ماز ہیک پانس کھیت کی تیل وس امس نکھ کیاز ٹھیک کیاز کورت کوتے ٹھیک کیاز کورت سے عمر مز اک لٹ اک یور باقی ہو سور یہ کیاز دور یاد تو اچھا دم دن ون چھ حج کیا حجس مز تر فرض کس یہ گھس یاد روزن نمبر اک احرام گنڈن کیا نمبر اک احرام گنڈن احرام گنڈ گھن منا کت گھن گھن تور اس منا فرض کی مگر گھو سنت فرض عرفات گھن کت
يشو شو حجك أهم ترين ركن أم كود بورشن كهون سؤال كيا إيش أم كود بورشن أم موجب كيا أجر إحرام اسمه شهود بن كيسس كيا پنجن پلون مز كون سوري حج توجي يس حج توجي يس ها جرمان شدنا بس قربان كر إحرام كيا جمل لوگه مگر اگر عرفات گو نکی کیا پتہ کرتے بات کر 500 ووٹ قربان کس ہاتھ کیا وجہ سے نہ عرفات جو ضروری گسن کمی دو نو ذی الحجہ کم دو کس بر گسی داخل گسن یم سات گس تم سات یم سات گس بروٹ اس صبح اس نماز پڑھنا ون منا سن پتہ اس نیون اج نیون کال ہے اج نیون مگر کال ہے نیو مگر من کو حج شروع شروع گسن یل تے زہر گس شروع کیا گس بس اچھا نا وقوف عرفات وقوف گو تک قیام کرن ٹھہرن یہ روزن شام بانگ تان کو تان یہ وقت مس حجس کن سات اکس پہرس توت یون مگر اس کت گھو تی بہت ہاں اگر کھانا بالفرض شام تان ووت نا کہین کیا بالفرض خفتنس ووت صبح چہ بانگ بروٹ بروٹ اگر سہ عرفات میں صرف درو یوت کیا نا گاڑی مز ووت بون بلکہ گاڑی کور گر احرامس مز درو ام امس تہ آو حج امس تہ آو یہ کوتا اہم یہ وجہ بیمار آن حج خدا کرن سارے حفاظت رش اگر تمو مز خدا دین نجات سہ ہسپتال مجھ ایڈمٹ کیا ایڈمٹ آلکوز آس لگت ہوش استنس یا سہ ایمبولینس من ان ضروری عرفات کت چن کتس کالس أڈس گنٹس دہن منٹن تہد یہ جسم گھس کن نت کن طریقہ عرفات کس کن ات خونس من ات یل ووت نیوک واپس امس تہ آو حج امس تہ آو حال سہ بے ہوش کیا یوت چھ ضروری کس عرفات فرموک الحج العرفہ حج کیا چھ عرفات کس میدانس من تمچ تفصیلی تہ ون بس ون صرف فرض کیا اخ فرض گو احرام کیا گو سہنا ساری گنڈن نا احرام روس نا تی کریک گھن ہے احرام تھو گنڈت کیا پکو مینار گھن تو اگر کھانا شنگت تہ آس کڑن لال وتھ گنڈوس احرام نمبر زہ عرفات گھن کت عرفات چھ ساری گھن امیک معنی گو یہ فرض تہ آز قدرت سارے یاد گھن کس گئی ام پت حج پت اخ طواف پی کرن یعنی عرفات پتہ تر چھ ترے دہ کس محلت چھ ترے دہ سہ ہو کرت دہمہ ذی الحجہ تہ کہمہ تہ تو بہمہ تہ آفتاب لوسن بروٹ بروٹ آفتاب لوسن کس تک طواف زیارت کیا یہ فرض یہ گھن حجس چھٹن کی بل فرض کن ہوک نا ترن دہن کرت کہین ژورمہ دہ پونژمہ دہ ٲٹھمہ دہ دہمہ دہ رت کرن تیل تہ وسس نکھ تیل تہ وسس البتہ جرمان چھس کیا چھس سی کٹ کر معلوم سپدو کہ عرفات اگر دہ بہ گھس دہمہ دہ ترمہ دہ تہ اندہ نا تو گو خلاص درے ون ترے فرض حجس مز کس نمبر اخ احرام گنڈن یاد روزا نمبر زہ عرفات کس میدانس مز واتن تور سوال شام تان بہن چھ واجب فرض چھ اگر حاضری یوت تر پیچھنے پت تتن ووتمت یوت تو آو حج پہ تک کرتن کی یا مگر اس کرو نا کس فرض گئی ہاں تریم گو طواف زیارت طواف یہ کر گنک دہ امس کن پھیل لگا خلاص تمہ برو تک ہو خلاص دہم ذی الحجہ کہم ذی الحجہ بہم ذی الحجہ ان ترن دہن ترن رچن مز گھس کن تات انسان مکہ شریف یون اور تت کر کیا طواف زیارت وہ روزا یاد حجس مز کس فرض تر کیا احرام گنڈو نمبر عرفات گھو نمبر دہ طواف زیارت بس اگر کس انسان یہ ترے کام کر کیا کر بل فرض خدا رچن نہ گو منا نہ گو مزدلفہ نہ لگین کن پھل کہین کورن یہ ترے کام کر حج آس حج مگر لونگ کیا اڑلک وہ کت گٹ گھس مکمل واجبات تم شے کس اہم واجبات شے کس گو فرض تر واجبات شے فرض تر واجبات شے یہ روز نا یاد یہ روز یاد
کیا کیا واجبات چھ تم تم چھ انسان کرن ساری صحیح وین تفصیل تات من سیون ترتیب سان اگر گسنا ترتیب سان گونیس ترتیب چھ تات یون مزدلفہ کیا یہ چھ مناست عرفاتس درمیان مناست عرفاتس سوال واجب چھا اتی شام پڑھن کھپتن پڑھن کیا کرن ہاں اج چھ صبح بانگی پتہ نماز پڑھن تجن پتہ قیام کرن پہرس کھنڈس کیا کرن یہ چھ واجب راتس اگر کان بیہی سگو سنت کیا گو مگر اس نے بھی ضروری چھ آسے یت یم ٹائم گچھ کاسن چھ حاضر یم ٹائم گچھ آسن مزدلفہ سگو ٹائم چھ سچ صبح بانگ کیا صبح بانگی پتہ آفتاب کھسن برونٹ برونٹ آفتاب کھسن یہ اک واجب کیا یہ ساری انجام دن نا گو اگر کس پتہ اتھ آس نک مگر مزدلفہ آو سہ تمچ تفصیل یہ گو اک پتہ یم سات مزدلفہ آو سہ ون چھ امس کرن کنہ لگاونہ شیطانس کیا لگاونہ ووتنا مزدلف پٹھ بون شیطانس کنہ لگاونہ گوڈنک دہ لگاونہ اکس دوم دہ ترشونی تمہیں ترشونی خلاص اتھ ون رمی کیا دوم واجب چھ حجس من رمی کیا تمچ تفصیل تہ امس ون صرف اشارہ یوت گو اک واجب چھ مزدلفس من فجر نماز پڑھن پتہ پہرس کھنڈس تک قیام کرن تمہ پتہ دی قدم دوم واجب کیا چھ کنہ پھیل لگاونہ شیطانس ترشونی دہن بنو واجب بیاکھ واجب کیا چھ قربان کرن کیا کرن سہ ساری کرن شا کرن کن بیاکھ واجب تمہ پتہ تتھے کٹھ مسک آسن زیوٹھ آس تو مس کرپن یہ گو حلق کیا گو ون کیا ون مے نمبر اک مزدلفہ نمبر اک نمبر زٕ رمی نمبر زٕ نمبر ترٛے قربٲنی نمبر ترٛے نمبر ژور حلق نمبر ژور نمبر پانٛژھ صفا مروہ صحیح کرٕنۍ کیاہ کرٕنۍ صفا مروہس اگر حجس منٛز تُہۍ تھٔکِو دٔپِو بہٕ کرٕ ہا طوافہِ زیارتھٕے یوت تہٕ واپس کھسا کوٚت مینا چھُس نا کھسُن واپس حجہِ صحیح کرو دۄیہِ ترٛیہِ دۄہہِ پتہٕ کیاہ کرو تھکاوٹ چھنہٕ آسان واریاہن بیٖڈ چھُ آسان یِتھ پٲٹھۍ چھُ آسان تِلہٕ گۄگلٕے پٲٹھۍ چھُ آسان اِجازت چھُ کیاہ چھُ سُہ کرو پتہٕ بٔہمہِ پتہٕ تُرٛوہمہِ ژۄدہمہِ پنٛدہمہِ کُنہِ تہِ دۄہ ہٮ۪کو کٔرِتھ صحیح کیاہ صحیح کٔژ گٔے یِم گٔے پانٛژھ مُزدلفہ گوٚو اکھ رمی گٔے قۄربٲنی حلق صحیح پانٛژھ گٔے اَمہِ پتہٕ چھُ ییٚلہِ اِنسانس مکہ شریٖف نیرُن آسہِ مکہ شریٖف پٮ۪ٹھ چاہے مدیٖنہ طیبہ گٔژھتن چاہے گرٕ ییٖتن ٲخرس پٮ۪ٹھ چھُ اکھ طواف کرُن طوافہِ الوِدا کیاہ طوافہِ یہِ طوافہِ الوِدا یہِ چھُ واجب کیاہ چھُ یِم سمے شےٚ کٔژ اگر کٲنٛسہِ حجہِ پتہٕ کانٛہہ نفل طوافہ آسہِ کوٚرمُت پتہٕ کوٚرُن طوافہِ الوِدا کینٛہہ سُہ تہِ آو مُجرا سُہ تہِ آو وۄنۍ چھِ وۄنۍ تھٲو أسۍ یہِ ترتیٖب یاد حجس منٛز ترٛےٚ فرض حجس منٛز احرام عرفا طوافہِ زیارت حجس منٛز شےٚ واجب کٔژ مُزدلفہ رمی قۄربٲنی حلق صحیح طوافہِ الوِدا اوتا اوٚتام اَمہِ پتہٕ ییٚلہِ أسۍ گرِ نیرو کیاہ نیرو أسۍ بنو شرعی مُسافِر کیاہ بنو مُسافِر نہ سفرس منٛز رٲے یُس انسان پننہِ گرِ نیرِ گژھُن آسٮ۪س ستستتھ کِلوٗ میٖٹر پٕلس ستستتھ کِلوٗ میٖٹر مطلب اکھ شخص گوٚو ییٚتہِ پٮ۪ٹھ شہر پتہٕ آو واپس شرعی مُسافِر چھُنہٕ یہِ نہ بیاکھ شخص گوٚو ییٚتہِ پٮ۪ٹھ سوپور کوٚت گوٚو یِم سُہ مےٚ ہتھ کِلوٗ میٖٹر کٔژ امیُک معنی گوٚو گوٚو ستستتھ برونٛٹھ ستستتھ شرعی اعتبار بنیو یہِ مُسٲفِر کیاہ بنیو یہِ مُسٲفرس چھِ آسان کثر کرٕنۍ کیاہ یہِ مسلہٕ چھُ بڑٕ یاد تھاوُن یہِ لگہِ ضروٗر نہٕ جایہِ جایہِ بکار قصر یہِ قصر کتہِ گژھِ شروٗع ییٚلہِ یہِ پننہِ بٔستی منٛز نٮ۪بر نیرِ کیاہ مثلا پِنٛزرُک داو پِنٛزرِ یہِ کوٚت شُپین کوٚت یہِ کرِ قصر ہمیشہٕ نہٕ کینٛہہ کانٛہہ کرِ شُپین پتہٕ کرِ قصر نہ ییٚلہِ أمِس اِرادٕ آسہِ بہٕ درٛاس تہٕ اپٲری چھُم نیرُن پِنٛزرُک درٛاو گوٚو آڑہوم کوٚت قصر چھَس کرٕنۍ کیاہ چھَس کرٕنۍ شِرمال ووت قصر اتھ چھِ مےٚ ستستھ کِلوٗ میٖٹر وٕچھِنۍ اَسہِ کیاہ أمِس چھُنہ پتہٕے مےٚ چھُ گژھُن واریاہ ساسہٕ ؤری کِلوٗ میٖٹر ییٚلہِ یہِ پننہِ بٔستی ہِنٛدِ مکان ترٛایہِ پتھ کُن عیٖدگاہ ترٛووُن پتھ کُن قبرِستان وبرِستان ترٛووُن پتھ کُن تہٕ درٛاو برونٛٹھ کُن یی مانہٕ شرعی مُسٲفِر کیاہ أمِس کیاہ حُکُم چھُ أمِس چھُ حُکُم ژٕ ہسا کٔرۍ زِ قصر کیاہ کٔرۍ زِ
أسرق ما نيجو كأشيء كم كرون كيا كرون تاويل ماستشنا ونا كسر يوت ماسوس أديتون كريب ولن بون بحان كسرق ما نيجو بيش نشجس صورة ركز وبجاي بني زركز فرز دغراس صورة ركز وبجاي زركز خوفتنس صورة ركز وبجاي زركز شام ترشوي ركز شام تاچن كسر تاتكت كرو دوڑكت كرو تات وتر تاتشتر پڑنی براوا تاتشا پانے پیجمد رسول اللہ سمد ترات امتیس کچھ اختیار وتر ترشوي کیا تاتشا کن کسر کرت کی گو وتر تش ترشوي شام تش ترشوي باقی نماز گئی زز درائی اسی خدا سوا ویت ائرپورٹ کیا ویت ایت ووت بیشن اگر سانیو مز کام برونٹ کن کھشنا امام تس سانیو مز گو حاجو مز حاج حاجو مز سوپر زی رکھوز کیا پڑھ تو اس تو پڑھو زی الحمدللہ بل فرض وانزن واسطہ کہ ائرپورٹ کی کستان امام ہے اس ایچی بیت کیا شو تاج گو پیشن کھڑا تمپل چور اش چشوے پڑھنی اش پڑھنی کیا اس کر دویو پر سلام پھرت کی اس امام اس تابع امام اس کیا چیز اس اس نہ تابع سوال چھ سنتن کیا کرو کیا یہ سن سفرس منز اس گاڑی من جہاز من پکن اس تیل چھ سن چوری تراون تیل چھ سن تروری بس اس بس فرض زرا کر فرض زرا کر یہ کوتان چھ یہ جس کال سے مکہ شریف واتو کوت واتو مکہ ییلہ اس مکہ شریف واتو اس ایتی پتا اس 15 دو علاوہ بھی ہونی تیا بھی ہون اس نہ کوئی نہیں پتا پتا سنین مدینہ ریت ویدوی پونچوی دوی یت اس مکہ شریف واتو برابر مکہ بستی من جدہ اس من تھی جدہ اس من تھی کرو کسر ایئرپورٹ اس پٹ کرو کسر جدہ پٹ چھ مکہ یوان تتی کرو وات وات کسر چھ مکہ شریف کس شہر اس من وات ایمان مقیم کیا یہ گو مقیم وان چاہے کنیزون پڑھتن امام اس پر پڑھتن امیش نماز پڑھیں سوری وان زن دیکھ کان ہے اشو مکہ شریف اس من روزن تروانی دوہن کچن چودانی دوہن دپوس ٹھیک شو کنیزون اگر نماز پڑھے تو تیل کرجی کسر البتہ سنت تی پڑھجی نفل تی پڑھجی تہجد تی پڑھجی سوری اگر تت کس امام اس پر کین پڑھے تیل چھے پڑھیں سوری تیل چھے پڑھیں چلو ٹھیک شو اسیس مکہ شریف اس من منام بزدل پر کیاش کرن سوئی وین تفصیل سان وہ زن ایک حج جت پر ڈائریکٹ مدینہ کو دی وات وات پر تمو کسر وات مدینہ طیبہ یہ شو تائی تچویں تمن اٹھن دوہن یا نون دوہن کچن اس تو دہ دہ کس دہ وہ تم پنس ہوٹلس میں تھو کی سامان وامر وغیرہ ہو جا سرانا وانا کرک اوئے مسجد نبویس میں تچن حج کا عمل کریں کی کیا تچ تچ پنی احکامات الگ پنی احکامات تچ وقت قدر کریں گوڑنے تھی کوشش کریں سجی نماز پڑھو جماعت سیت کا سیت سجی نماز پڑھو تمس کیا میلے ز سرٹیفکیٹ کچ تچ ون اردو پٹھ پروانا پروان ملنے ز تت کیا اس لکھت اکس آس لکھت کہ یہ شخص گشن منافق زان یہ شخص گشن منافق الحمدللہ منافق میں نے کو خدا رسیم بیمان گسن کیا گسن ظاہر آسس آخت بوتن آسس دت کہ میں سرٹیفکیٹ کیا ایم پج ژتجی نماز جماعت سیت کچ نمبر ز یہ گھس جہنمس کہین یہ گھس جہنمس دوزخ کے آگ سے آزادی کا پروانہ سوال تچن کہین کرن تا کیا کرے تچ کوشش کریں ختم قرآن کرنس کمیش ختم قرآن کرنس درود پاک کثرت تہجد پڑھو اشراق پڑھو چاش پڑھو عوامین پڑھو بیش تہ تج نماز پڑھنے کچھ ایک سنا صلاۃ التسبیح صلاۃ سچوتے پتہ ہوئی یتھ مس پیون پڑھن سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر موقع اگر یہ تو نم ہن تم سے ہچنائی تم تک اخ اصول تھو ذہنس من سہل تو آسان سہ کیا گو یل انسان قرات کر نا قرات ثور رقص تم آسان سبحانک اللہم پتہ آسان پڑھن تک پندہ لٹہ تریم کلم کس لٹہ اخ طریق چھ سہل پتہ پڑھن اعوذ باللہ بسم اللہ علم شریف زم سور قرات تم پتہ پڑھن بی دہ لٹہ ترم کلم پندہ تو دہ کس گئی گو کھڑا کھڑا پڑھن پنچی لٹہ مگر کیا پڑھن الحمد شریف بروٹ پڑھن پندہ اور کل و اللہ پت پڑھن دہ یا یو سور پڑھ سور
پنچ تم پہ رکوس من تہ سمی اللہ علیہ حمیدس من دہ گڈنکس سجدس من دہ سجد پہ وت بیوٹ ات من دم سجد کور دہ یم سمے پانچ ست کیا سمے اتن اتیاتس من پڑھن کھین بہرحال یہ پڑھن مدینہ طیبہس من کت من حفاظ تکس عمل پنچہن ساسن ہند ثواب کچن امی معنی گو ٹھے پڑھت نی اکی نماز کی ٹھے پجت پنچہ ساس نماز کس پجت اگر مکہ شریف من پڑھن تیل لچھک ثواب کمی گو ٹھے پڑھت لچھ آ یہ لچھ پڑتھ اتھ ون سلات تسبیح کیا بیچ تھی بیاک نماز پڑھن مکس من تیکو پڑھت اور اگر مناس من بہت تک پڑھت تک ون سلات الحاجات کیا سہ دمو تو پرچس میں بنمت یہ دمو لاسٹس اگر کنس میل تین تو یہ تیوت مشکل ات کیا کر سلات الحاجات ٹور رقص نماز پڑھن اتھ کٹ سنت پڑھن کیا پڑھن چھنا پڑھن سنت ات پڑھن ژوشونی رقصن الحمد تو کل ولہ کیا بیچ کر کہین الحمد تو یاد روزا اللہ اکبر کرن گڈنک رقص من الحمد تو کل ولہ دم من الحمد تو تری من الحمد کل ولہ ثورم الحمد کل ولہ البتہ ات کل ولہ پیون ہرراون گڈنک رقص من دہی لٹ گڈنک رقص من دم من وہی لٹ ترمہ من ترہی لٹ ثورم من ثتجی لٹ پتہ پھرن سلام پتہ پھرن مکلے نماز پتہ یہ کل ولہ پڑھن پنچہ لٹ کس لٹ پتہ پڑھن کان تہ درود شریف ستتھ اس خوش گھس سہ لاسٹس پڑھن لا حول ولا قوت الا باللہ العلی العظیم تم پتہ کیا کر تم پہ ات تلن تھود چھس پروردگارس منگن یہ منگن چھس دہ حاجت تہ ہس منگت ہاتھ حاجت تہ ہس منگت اخ حاجت تہ ہس منگت یہ سلاۃ الحاجات یہ حدیث پاکس من کت من القول البدیع تتھ من روایت موجود اور واریاو لکو دپ اس گو مشکل حال اس درو حاجت کی حضرت فرمو رسول اللہ صلی اللہ علیہ وسلم اس لیے یہ پرچہ نمو سیت یہ تھو ذہنس من اتہ تھو پنہ جائے پرچس پہ لکھت یہ لکھن اور اگر نی یہ ریکارڈ گھن ونکس کیا گھن تھی ہوں یمن دہن واریاہ بوزت حج تربیت چھنا واریاہ علماء کرام کرمت مے تہ واریاہ کرمت اڑی زا اٹھ اڑی زا اردہ اڑی زا پرسک تہ یہ ضروری کہ پریت وری ونو اکی کت ہاں مسائل روزن تم مسائل روزن مگر سمجھان انداز یا نئی چیز تہ ہن یت اڑ چیز یہ ذہنس من یل واریاہن ورین ہند پڑھن بوزان اتس انسانس تران سوری فکر تو سلاۃ الحاجات پڑھو تین انشاء اللہ یہ تھی تک پڑھن سوال تت اگر خدا رچن جماعت چھٹے کتہ مدینس من کت من مثلاً یہ گیو نماز وضو پھٹس ہچنا پٹت ثواب مل تمہیں برابر مگر امس پھٹ وضو ونکہ کہ یہ گو وضو بنانے تیس کالس تم سلام دن امس پیشن پڑھن کیا چونکہ شرعی اعتبار مسافر یہ پٹ زی رقص کس سنت پٹ برابر سنت پڑ دگرس زی رقص اور اگر امامس پت کن پڑھ تیل پڑھو سوری چونکہ تت فضیل تھی تت کت امامس پت کن نماز پڑھنس کرو اسی تین انشاء اللہ دیتے موبائلک مسئلہ تہ آو موبائل مسئلہ تہ آو یل یہ نیرو اس گھر چھنا دپ ہے نماز پڑھ دو کیا چھنا دپ نماز رکس نہ سہ فرض کیا نہ سہ واجب نہ سہ کن سہ مسنون سنت امی معنی گو اگر کنس ہچ نہ پڑھ کیا پرواہ اچھس نا کہین ہاں بہتر چھ پڑھو کت پڑھو گھر تہ ہو پڑھت اگر مسجد برونٹ کن تت تہ ہو پڑھت سوال مسجد من کیا پڑھو امہ موجوب کہ حضرت رسول اللہ صلی اللہ علیہ وسلم دولت خان تو مسجد شریف اکوٹے تم ایس پڑھن مسجد پاکس من کت من سوال یہ سلات و سفر تھو کت ناو ہے نا ویل سفر کرو شروع سفر کرو یہ صرف حج سی یوت حجس عمرس دپان نہ حض یہ پریت کن سفرس جوم گھس تو تیل سنت دلہ گھس تو تیل سنت بمبی گھس تیل عمرہ گھس تیل سنت ہے تیل کیا لکھ پڑھن نتا سہن فرض نماز پڑھن سہ کیا پڑھ سر ادا سفر درگ مگر چونکہ یہ عبادت سفر کیا اچھنا یہ عبادت سفر ات من تراون اس اخ چیز تہ کی یوت چل تیوت کیا کرو اس وصول کرنے کوشش کرو وچو اوتر اس ماہ رمضان دروا کن ون چھ درا ماہ رمضان آزن ساڑن سہ کت گو پید اتھے کتھ یمو حاجہ پورس حاج کور کیا
تم زندبين اس گسا حجس گشما کان کان خدا سن بند سگو الگ مگر سگو ساسمز اکا مگر سوال تم کور حج وین وین سن تم فرض تی اگر سو کاری تی کندو سی ایمان نافل کیا ایمان ونی اگر خدا رشن تم کوتا ہی اس گمس کیا اس گمس ختمس حج اس عمر اس سکر کر برابر زین یت منزاو اخ پوائنٹ کی گنا گشن گسن کی جل بو حج سو گشن نہیں ری اللہ تعالیٰ وغیرہ مسا ہے حج صاحب دون کیا مسا کشیر ہند گناہ گسن یتی معاف گسن ہن کشیر مسا گناہ کرم توڑ گسو گسنا معاف کن انشاءاللہ بالکل گسن حدیث پاک اس منچ من حج للہ یم حج کر صرف خدا سین رضا خاطر کم خاطر فلم یرفس ولم یفسق گناہ کرن کین پھس کو پھلور کرن کین کا حکم ترون سری کرن برابر راجع کا یومن ولدت امه سيلي واپس يي كاي سي تتوي يت ماج زامتوس يت ماج زان زاو سن ماج نو كيا زاو حجيس پاکس من يلي هاج واپس آو حج مقلون كيرت امي شو مالك ديون كرا كيا مگر شو سو وزن ها ها سبا كيا پرانن گنان گو سوري معاف سگوري اپو خداين نو زندگي گزار كيا گزار نو زندگی گزار ون یعنی اس کی بٹ روزی ون مرنے کی دمس تان محتاط کیا جی ہم گنا ولی پروردگار تے ون کر دین کی شوبس تن تم پت کی حج بروتی شوبنی کی مگر بل فرض جوینی مس کوتا ہی دس ون یل توڑا سو دیدار کر ون گج تو نہ تے نمو چشمہ وش کھانے کا ون شوبنی می مو چشمہ غلط وشن موبائل کر غلط استعمال بارا لے لے صبح تم سن یار یہ کی زرا کس سنت کیا عام طور سے چھ نیرن سلے ہج نا صبح چھ بانگی برونٹھی صبح کی بانگی برونٹھی درا سچ تہجد کو وقت زرکس پڑو زرکس اگر صبح بان گم چھس کیا اس ون چھ پڑھنی تم زرکس سودی کتھا نشتم فرض نشتم واجب تیل کیا کرو تیل چھن تم پڑھنی ضرورت کی بلکہ سنتو زرکس پڑھو تات مزای تمیش نیت پانے ٹو ان ون گوس فرض نماز پڑھن تو سایت اتمس گئے خلاص درا سفر سے پہلے پجیم نماز صبح جو سند موقع دا الگ شان پڑھنے ضرورت کی ون اگر آفتاب کھسی تو دراو یت پیٹھ کر آفتاب کھوت ام پہ دراو اشراق وقت چھو تم سات چھ سند پڑھن تم ذرا کھس اور اگر ہچن پڑھت کی پرواہ چھ نہ کی مرتضی صاحب کو مجھے اشرف صاحب تم چھ پتہ چلو ٹھیک ٹھیک تو احرام احرام کسی کی کڑ گن ہا ٹھیک پانے کرے سوئی